تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. الحمد لله الذي وكفى وسلام على عباده الذين اصطفى، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: فاسألوا أهل الذكر إن كنتم لا تعلمون. آمنت بالله رب العالمين، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي، رب زدني علما وألحقنا بالصالحين، آمين يا رب العالمين. محترم سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ ییٚمہِ محفِل ہُنٛد یُس سوال آمُت اوس، یہِ چھُ بٕلڈ ڈونیشنَس مُتعلِق آمُت۔ حالانکہِ اَتھ آو اوترٕ کَتھ تام سوالَس منٛز ضِمنَن اَمیُک جواب۔ خوٗن دِنہٕ سۭتۍ چھا روزٕ پھٕٹان کِنہٕ نہ؟ چوٗنٛکہِ آز چھِ وٕنکیٚنَس حالات تہِ اَمہِ لحاظہٕ واریاہ خراب کہِ ضروٗرت چھِ پٮ۪وان۔ اَتھ معاملَس منٛز خوٗن دیُن یا خوٗن رَٹُن، یِم چھِ زٕ الگ الگ مسلہٕ۔ خوٗن دیُن، یہِ ہٮ۪کو أسۍ قیاس کٔرِتھ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِس دورِ مُبارکَس منٛز یُس حجامہ ٲس گژھان، یَتھ أسۍ کپِنگ چھِ وَنان آزٕ، باڈی منٛز چھُ یِوان خوٗن کَڑنہٕ۔ حضرت عبداللہ بن عباس روایت کران کہِ نبی صلی اللہ علیہ وسلم، رسول اکرم صلی اللہ علیہ وسلم مُتعلق، أن النبي صلى الله عليه وسلم احتجم وهو صائم۔ یہِ چھِ صحیح بخاری حدیث نمبر 1938۔ اور أتھی پٮ۪ٹھ کرو أسۍ قیاس کہِ جسمہٕ منٛز یُس خوٗن یی کڑنہٕ، یہِ پتہٕ خراب خوٗن آسیا یا صاف خوٗن آسیا، یہِ گژھِ قیاس أتھی پٮ۪ٹھ۔ ڈونر یُس آسہِ، خوٗن دِنہٕ وول یُس آسہِ، تٔمۍ سٕنٛدٮ۪ن روزن پٮ۪ٹھ پیٚیہِ نہٕ کانٛہہ اثر۔ مگر اَکہِ چیٖزُک چھُ خیال تھاوُن کہِ پننِس پتہٕ گژھِ نہٕ صحتس پٮ۪ٹھ اثر یوٗتاہ پیوٚن کینٛہہ کہِ اِنسان گژھِ مجبوٗر پتہٕ پننہِ روزٕ پھٕٹراوٕنۍ۔ بہتر گوٚو یُس اِنسان یہِ طاقت تہٕ یہِ قوت آسہِ پانس اندر لبان کہِ اگر سُہ بلڈ ہیٚکہِ دِتھ اور تٔمِس پیٚیہِ نہٕ پتہٕ تَمہِ سۭتۍ اثر پانس پٮ۪ٹھ کینٛہہ، سُہ ہیٚکہِ آرام سان خوٗن دِتھ کُنہِ تہِ جایہِ، تٔمِس چھِنہٕ شریعت رُکاوان کینٛہہ، بلکہِ اجرِ لحاظ اگر سُہ اِنسٲنیتس وٕنکیٚنس یِمن حالاتن منٛز بکار یِیہِ، یہِ آسہِ انشاءاللہ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز اجرُکُے، بلکہِ زیادَے اجرُک مستحق اِنسان۔ مگر یہِ شرط سۭتۍ تھاوُن خیال کہِ ڈونر گژھِ نہٕ پتہٕ پانہٕ یتھ حالتس واتُن کینٛہہ کہِ سُہ پھٕٹرایہِ پتہٕ پننہِ روزٕ یا سُہ گژھِ پتہٕ پنُن روزٕ پھٕٹراونس پٮ۪ٹھ مجبوٗر۔ تہٕ لہذا یِہوٚے طاقت تہٕ قوت چھُ وٕچھُن پنُن، یہِ تھاوُن مدِ نظر اور اِنسان ہیٚکہِ بیٚکِس اِنسانس خوٗن دِتھ۔ تہٕ روٗد سوال یُس خوٗن رٔسیٖو کرِ، گۄڈٕنیتھ آسہِ سُہ یتھ حالتس منٛز، سُہ آسہِ نہٕ روزنہٕ ہٕنٛزِ پُزِشن منٛز، کیازِ اِنسان واتہِ یتھ حالتس کہِ تٔمِس پیٚیہِ خوٗن دیُن، اَمیُک مطلب گوٚو سُہ چھُنہٕ عام، یتھ أسۍ صحت چھِ وَنان، سُہ چھُنہٕ تتھ حالتس منٛز کینٛہہ۔ تٔمِس چھُ گۄڈٕنیتھٕے شریعت روزو نِش کران مُستثنا۔ وۄنۍ اگر کُنہِ جایہِ استثنٲیی صوٗرت حال چھِ پٲدٕ گژھان، اچانک اِنسان کُنہِ ایٚکسِڈنٹُک گوٚو شِکار یا کُنہِ ساتہٕ گوٚو تیُتھ بٮ۪مار کہِ أمِس پیٚیہِ خوٗن ضوٚرتھ، أمِس ییٚمہِ ساتہٕ أسۍ خوٗن دِمو، أمۍ سٕنٛز روزٕ چھِ پھُٹان۔ البتہ اَتھ چھُنہٕ ہُہ عام کفارہ یُس عمداً قصداً روزٕ چھِ یِوان پھُٹراونہٕ، بلکہِ یہِ یِیہِ ہُتھ نارمل یُس بیٛاکھ بٮ۪مار چھُ گژھان اور تٔمِس چھُ پتہٕ اَکہِ دۄہ بدلہٕ ماہِ مُبارک مۄکلِتھ پتہٕ اَمہِ دۄہ بدلہٕ دۄہ روزٕ تھاوُن تہٕ انشاءاللہ یہِ آسہِ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز بری۔ وٕنکیٚنَس چوٗنٛکہِ واریاہ اَمہِ صوٗرت حال اَسہِ یِوان پیش، ہسپتالن منٛز چھِ واریاہ زیادٕ خوٗن ضوٚرتھ یِوان اور الحمدللہ سٲنۍ جوان چھِ اَمہِ لحاظہٕ تیار آسان، مگر یِہوٚے اکھ شرعی یُس اَتھ پہلوٗ چھِ، یہِ اوس نظرِ تل کہِ انشاءاللہ یُس تہِ خوٗن یژھِ دیُن، سُہ گژھِ آرام سان روزن ہٕنٛدِس حالتس منٛز تہِ ہٮ۪کو خوٗن دِتھ، اَمہِ سۭتۍ پیٚیہِ نہٕ انشاءاللہ روزن کٕہٕنۍ اثر۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ توفیٖق یِمن چیٖزن پٮ۪ٹھ سمجھن اور عمل کرنُک۔ ربنا تقبل منا إنك أنت السميع العليم وآخر دعوانا أن الحمد لله رب العالمين.